ییٚمہِ ساتہٕ حضرت ام البنین علیہ السلام سۭتۍ تجویٖز گوٚو مولاہس، ییٚلہِ کمرس منٛز ژاو، حجرس منٛز، اتہِ وُچھُن حسنین کُرسی پٮ۪ٹھ بِہِتھ دۄشوے۔ برونٛہہ کنہِ ام البنین گُلۍ زٕ گٔنٛڈِتھ۔ یہِ کران یِمن عرض، اے رسول سٕنٛدیو فرزندو، یِنہٕ تۄہہِ شک گژھیو، بہٕ چھَس تۄہہِ یور موج بٔنِتھ آمٕژ، بلکہِ بہٕ چھَس تۄہہِ داے بٔنِتھ یَتھ گَرَس منٛز آمٕژ۔ داے بٔنِتھ۔ پتہٕ فرمووُن امیر المومنینس، چوٗنٛکہِ أمِس چھُ ناو فاطمہ، اصلی چھُ أمِس ناو فاطمہ۔ فرموونس، یا امیر المومنین، مےٚ چھُ شرط اکھ، یہِ نہٕ مےٚ زندگی منٛز زانٛہہ ونکھ حسنینن برونٛہہ کنٮ۪تھ فاطمہ۔ تِکیازِ ییٚمہِ ساتہٕ ژٕ مےٚ فاطمہ ونکھ، یِمن پیٚیہِ پنٕنۍ موج فاطمہ زہرا یاد۔ فاطمہ، بہٕ آسے ژےٚ ونان ام البنین۔ ام البنین گوٚو واریاہن اولادن ہٕنٛز موج۔ عرض کوٚرنس، یا امیر المومنین، مےٚ چھُنہٕ وُنہِ اولادٕے کانٛہہ تولد سپدیومُت، تہٕ یہِ لقب کِتھ کٔنۍ گژھِ مےٚ؟ دوٚپنس، یا ام البنین، ژےٚ دی پروردگار عالمین فرزند۔ سُہ فرزند قیامتس تانٮ۪تھ پٲدٕ گژھن وٲلۍ لوٗکھ، ییٚلہِ تٔمۍ سُنٛد ناو آسن یِوان، تِمن آسہِ سر جُکاوان۔